السلام علیکم ٹاٹھیو بچو، بہٕ چھُس محمد شفیع میٖر، SSA مقدم والا ہری پورس منٛز کٲم کران۔ آز چھُ مےٚ دوٚیمہِ جمٲژ ہُنٛد اُردو، سبقُک ناو چھُ بلبل کا بچہ۔ ٹاٹھیو بچو، بلبل کا بچہ۔ گۄڈٕ وٕچھو أسۍ بلبل کَس چھِ وَنان۔ بلبل چھُ اکھ سُہ پرِنٛدٕ اکھ یَس کَلَس پٮ۪ٹھ تاج آسان چھُ۔ کَلہٕ چھُس کرٛہُن آسان تہٕ لَٹہِ بۄنہٕ کَنہِ چھُس آسان تھوڑا لیٚدُر کلر۔ بلبل کا بچہ، یعنی کہِ أمِس چھِ أسۍ وَنان کٲشِر پٲٹھۍ بِچُر، بِچُر سُنٛد بَچہٕ۔ اَتھ چھِ پٮ۪ٹھ کَنۍ کینٛہہ وٲڈ دِتھ۔ گۄڈٕ وٕچھو أسۍ یِہُنٛد معنی، پَتہٕ گژھِ اَسہِ آسٲنی سبقَس منٛز۔ کھچڑی، ایک قسم کا خوراک جو دال اور چاول کو ملا کر بناتے ہیں۔ دَپان اَکہِ قٕسمُک سُہ خوراک یُس أسۍ دال تہٕ توٚمُل رَلٲوِتھ بَناوان چھِ۔ سرہانے، سرہانے گوٚو شاندَس پٮ۪ٹھ، سر کے پاس۔ اکیلا گوٚو تنہا، کُنُے زوٚنُے۔ واپس گوٚو لوٹنا۔ بلبل کا بچہ۔ کھاتا تھا کھچڑی، پیتا تھا پانی، بلبل کا بچہ۔ دَپان ٹاٹھیو بچو، یہِ ہسا اوس کھٮ۪وان کھیٖر، کھچڑی، کھیٖر۔ تۄہہِ ووٚنمو مےٚ وۄنۍ، یُس دال تہٕ توٚمُل رَلٲوِتھ أسۍ بَناوان چھِ، تَتھ چھِ وَنان أسۍ کھیٖر۔ بیٚیہِ ہسا اوس چٮ۪وان یہِ ترٛیش۔ اَکھ اوس کھٮ۪وان یہِ کھچڑی، بیٚیہِ اوس چٮ۪وان ترٛیش۔ کُس؟ بِچٲرۍ سون بَچہٕ۔ گاتا تھا گانے میرے سرہانے۔ اس کے بعد یہ کیا کرتا تھا؟ یہ گانے گاتا تھا، یعنی کہ گانا گاتا تھا۔ سر کے پاس، میرے سر کے پاس بیٹھتا تھا اور گانا گاتا تھا۔ یہِ ہسا اوس اَمہِ پَتہٕ کران کٲم، ییٚلہِ یہِ کھیٖر کھٮ۪وان اوس، ییٚلہِ یہِ کھچڑی کھٮ۪وان اوس، ترٛیش اوس چٮ۪وان، اَمہِ پَتہٕ اوس یِوان، بیٚہوان ہسا اوس مےٚ شاندَس پٮ۪ٹھ تہٕ اوس لاگان پَنُن بول بوش کَرُن، یعنی کہِ اوس گٮ۪وان۔ ایک دن اکیلا بیٹھا ہوا تھا بلبل کا بچہ۔ دَپان اَکہِ دۄہ ہسا اوس کُنُے زوٚنُے یہِ، یہِ ہسا اوس بِہِتھ کُنُے زوٚنُے۔ کُس؟ یہِ بِچٲرۍ سون بَچہٕ، اکیلا، تنہا۔ میں نے اڑایا، واپس نہ آیا، بلبل کا بچہ۔ یعنی کہِ مےٚ ہسا ژَلروو یہِ، مگر یہِ نہ سا آو نہٕ واپس کینٛہہ۔ میں نے اڑایا، میں نے اس کو اڑایا، یہ واپس پھر نہیں آیا، بلبل کا بچہ۔ أسۍ پَرو بیٚیہِ اَکہِ پھِرِ یہِ۔ کھاتا تھا کھچڑی، پیتا تھا پانی، بلبل کا بچہ، گاتا تھا گانے میرے سرہانے، بلبل کا بچہ۔ ایک دن اکیلا بیٹھا ہوا تھا بلبل کا بچہ، میں نے اڑایا، واپس نہ آیا، بلبل کا بچہ۔ شُکریہ۔ سوال کرو انشاءاللہ أسۍ اَمیُک صُبحَس۔